السلام علیکم بچو۔ یُس تُہنٛدِ کِتابہِ پٮ۪ٹھ مانسر سبق چھُ، اَتھ چھِ پٔتۍ کِنۍ چھِ اَتھ سوالن منٛز باوُت، یعنی ایڈجیکٹِو۔ باوُت گوٚو ایڈجیکٹِو، یعنی اُردو پٲٹھۍ چھِ اَتھ وَنان صفت۔ یعنی سُہ لفظ یُس کُنہِ ناوتیُک یا اِشارٕ ناوتیُک صفت یا کانٛہہ اَنہار یا کانٛہہ خٲصیت بیان کرِ۔ مثال کے طور پر ییٚتہِ چھِ لیکھِتھ کِتاب، رٕژ کِتاب، یعنی کِتابہِ ہٕنٛز خٲصیت کیٛاہ چھِ؟ یہِ چھِ رٕژ کِتاب۔ گُلاب، وۄزُل گُلاب، گُلابٕچ خٲصیت کیٛاہ چھِ؟ یہِ چھُ وۄزُل۔ گاٹُل شُر، یعنی أمۍ سٕنٛز خٲصیت کیٛاہ چھِ؟ أمۍ سٕنٛز کالٹی کیٛاہ چھِ؟ یعنی کالٹی، باوُت گوٚو یُس کالٹی ہایہِ۔ یا کُنہِ ساتہٕ ہیٚکہِ، باوُت چھِ کوانٹِٹی تہِ ہاوان۔ دیانت دار نفر، ییٚمۍ سٕنٛز کالٹی چھِ دیانت دار، ییٚمۍ سٕنٛز کالٹی کیٛاہ چھِ؟ گاٹُل ژوٗر، یعنی چالاک ژوٗر۔ یہِ گاٹُل ژوٗر چھُ، مگر چھُ چالاک۔ گاٹلہِ سۭتۍ توٚر اَسہِ فِکرِ کہِ أمۍ سٕنٛز کالٹی کِژھ چھِ۔ دیانت دار نفر، دیانت دار سۭتۍ توٚر اَسہِ نفر کہِ نفر یُس چھُ، یہِ کیُتھ چھُ، یہِ چھا دیانت دار، یہِ کیُتھ چھُ۔ رٕژ، وۄزُل، گاٹُل، دیانت دار، یِم سٲری کیٛاہ چھِ؟ یِم چھِ باوُت، یعنی ایڈجیکٹِو، صفت۔ یعنی یِم کٲنٛسہِ ہٕنٛز خٲصیت بیان کران، ناوتِک یا اِشارٕ ناوتِک، کانٛہہ خٲصیت، کانٛہہ اَنہار بیان کران۔ شاباش۔ وٕچھِو، یِمو جملو منٛز ژٲرِو باوٕتۍ۔ مٲرۍ موٚنٛد سر، بَجہِ گاڈ، پُرسکوٗن جاے، گاٹِل، سدا بہار، منحوٗس شکل، جان لڑکہٕ۔ مٲرۍ موٚنٛد سر، یعنی سر یُس چھُ، سر چھُ مٲرۍ موٚنٛد۔ یعنی سرٕچ خٲصیت تٔر اَسہِ، مٲرۍ موٚنٛد لفظ یُس استعمال کوٚرمُت سرس برٛونٛہہ کِنۍ چھُ، یعنی مٲرۍ موٚنٛد سۭتۍ توٚر اَسہِ فِکرِ کہِ سر کیُتھ چھُ۔ یعنی اَمہِ سۭتۍ تٔر اَمہِ سرٕچ خٲصیت آیہِ بیان کرنہٕ مٲرۍ موٚنٛد سۭتۍ۔ بَجہِ گاڈ، یعنی گاڈ چھِ، یہِ کیٛاہ چھِ؟ یہِ چھِ بٔڑ گاڈ، یعنی اَمہِ سۭتۍ تٔر اَسہِ فِکرِ کہِ گاڈ کِژھ چھِ۔ یعنی مقدٲری حساب۔ یُس یہِ باوُت چھُ، یہِ چھُ أسۍ مقدار حساب تہِ بیان یِوان کرنہٕ، یعنی مقدار حساب تہِ ہٮ۪کو أسۍ ؤنِتھ کہِ کم چھا، زیادٕ چھا، زیوٗٹھ چھا، ژھوٚٹ چھا، یِم تہِ گٔے باوٕتۍ لفظ۔ یعنی مقدار حساب۔ یُس یہِ باوُت چھُ آسان، یہِ چھُ آسان مقدار حساب تہِ، کوانٹِٹی حساب تہِ، کالٹی حساب تہِ۔ انشاء اللہ أسۍ پَرو، برٛونٛہہ کُن پَرو أسۍ۔ یہِ ویٖڈیو بنوو مےٚ اس لیے تاکہِ تۄہہِ یِیو یہِ سمجھس منٛز، یُس پٔتۍ کِنۍ یہِ چھُ، یَتھ باوُت چھُ، تُہۍ ما گٔژھِو کنفیوٗز۔ اَتھ خٲطرٕ بَناوو اِنشاء اللہ الگ ویٖڈیو حظ باوُت خٲطرٕ۔ سُہ کَرٕ بہٕ پَتہٕ اَپلوڈ۔ یا اِنشاء اللہ سکوٗل گژھن یَلہٕ، تَتہِ سَمجھاو بہٕ بیٚیہِ اَصٕل پٲٹھۍ۔ پُرسکوٗن جاے، جاے چھِ پُرسکوٗن، یعنی کہِ جاے چھِ، مگر کِژھ جاے چھِ؟ پُرسکوٗن جاے۔ یعنی پُرسکوٗن لفظ یُس استعمال کوٚر اَسہِ جایہِ سۭتۍ، یعنی پُرسکوٗن سۭتۍ توٚر اَسہِ یہِ فِکرِ کہِ جاے کِژھ چھِ۔ یعنی اَمہِ سۭتۍ تٔر اَسہِ اَمہِ جایہِ ہٕنٛز خٲصیت۔ گاٹُل، پُرسکوٗن جاے، گاٹُل۔ اچھا، سدا بہار کُل، یہِ چھُ گاٹُل أمۍ لیوٗکھمُت اَتھ لفظ سدا بہار کُلۍ، یعنی کُلۍ چھِ مگر سدا بہار، یعنی ایور گرٛیٖن، یعنی کُلۍ چھِ ایور گرٛیٖن کُلۍ چھِ۔ تۄہہِ اوس سمجھ؟ منحوٗس شکل، یعنی شکل چھِ مگر چھِ منحوٗس، یعنی یِم منحوٗس سۭتۍ توٚر اَسہِ فِکرِ کہِ شکل کِژھ چھِ۔ لڑکہٕ، جان لڑکہٕ، یعنی جان سۭتۍ توٚر اَسہِ یہِ فِکرِ کہِ لڑکہٕ کیُتھ چھُ، یہِ خراب چھا، یہِ جان چھا؟ یعنی یُس یہِ جان چھُ، یہِ کیٛاہ چھُ وۄنۍ؟ یہِ کیٛاہ چھُ وۄنۍ؟ صفت۔ تۄہہِ آو گوٚبرا سمجھس منٛز؟ یِم چھِ بہٕ ژاران الگ الگ۔ اَتھ چھُ مےٚ بنوومُت PDF file تہِ۔ یہِ وٕچھزیو تُہۍ پننہِ یَتھ پٮ۪ٹھ، گرُپَس منٛز وٕچھزیو تُہۍ۔ تہٕ اِنشاء اللہ یَتھ بناوو الگ ویٖڈیو تہِ أسۍ الگ۔